اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یَوٕ پوٚر اَسہِ سُیاہَس متعلق کم کاسہٕ، تہٕ آز پکو أسۍ برٛونٛہہ کُن بیٚیہِ۔ بہٕ دِمہٕ تۄہہِ یاد، یاد دہانی کرٕ بہٕ تۄہہِ کہِ سُیا، یُس یہِ سبق چھُ، اَتھ منٛز چھُ آسان رازٕ اونتی ورمن۔ سُہ اوس دِل ملوٗل روزان، تِکیٛازِ ویٚتھِ اوس کھسان، ویٚتھ چھِ وَنان دٔریاے جہلِمَس، اَتھ اوس اکثر سٔہلاب کھسان، ییٚمہِ سۭتۍ مکان، چاروٲے، جاداد، فصل خراب اوس گژھان، تباہ تہٕ برباد اوس گژھان، قحط اوس وَسان، تہٕ سٔہلاب رُکاونہٕ باپتھ اوس نہٕ کانٛہہ تہِ کاروٲیی کٲرگر گژھان کِہیٖنۍ۔ اَمہِ کِنۍ اوس یہِ زبردست دِل ملوٗل روزان۔ أتھۍ دورَس منٛز آو بچہ اکھ گوٚو نوٚن، سُیا۔ دَپان، یہِ اوس وَسان دٔریاو مٔنٛزۍ، اَتہِ تُل أکِس زَنہِ أکۍ أمۍ روٚچھ یہِ، مگر یہِ اوس گاٹُل، یہِ اوس چالاک، یہِ اوس عقل مند۔ اَمہِ برٛونٛہہ کُن پَرو أسۍ۔ تہٕ البتہ یہِ اوس اکثر وَنان سُیا کہِ اگرے مےٚ دیار آسہٕ ہن، پونٛسہٕ آسہٕ ہن، سٔہلابَن پھِرٕ ہا گنٛڈ، سٔہلاب کَرٕ ہا ختم، سٔہلاب دِمہٕ ہا نہٕ یِن کینٛہہ۔ غریٖبی کَرٕ ہا ناش تہٕ لوٗکھ کَرٕ ہاکھ پاپر جاے۔ یِم کَتھٕ بوٗزِتھ ٲسۍ لوٗکھ دَپان، أمِس شِکَس لدَس چھُ دٮ۪ماغ ڈوٚلمُت۔ کٔمِس؟ سُیاہَس۔ کَتھ وٲژ راز اونتی ورمنَس نِش، سُیا آو دربارَس منٛز واتناونہٕ۔ یعنی کہِ یُتھُے بادشاہَس خبر لٔج، تٔمۍ بُلوو سُیا پنٛنِس شٲہی دربارَس منٛز۔ رازَن پرٛژھُس کینٛہہ سوال۔ پرٛژھنَس نا، سوالَن ہٕنٛدۍ جواب بوٗزِتھ بیوٗٹھ دِلَس رازَس زِ یہِ شخص چھُنہٕ پاگل۔ کیٛاہ بیوٗٹھُس؟ یہِ چھُنہٕ پاگل کینٛہہ۔ یہِ ہیٚکہِ ضروٗر کینٛہہ نَتہٕ کینٛہہ رُتُے کٔرِتھ۔ رازَن مٕژرٲے خزانَن بَر۔ سُیاہَس دوٚپُن، "ژٕ خرچاو کوٗتاہ خرچاوَکھ، مگر سٔہلابَن پھِر گنٛڈ۔" دوٚپنَس، "بہٕ دِمَے ژےٚ رۄپیہِ، بہٕ دِمَے ژےٚ دیار، کۭژاہ رۄپیہِ لَگنَے، مگر سٔہلاب رُکاو۔" سُیاہ کھوٚت دیارٕ پھُٹٕج ہٮ۪تھ ناوِ منٛز۔ دیارٕ پھُٹٕج مطلب رۄپیہِ بَرٮ۪ن، یِم بَرٮ۪ن أکِس ٹھیلَس منٛز، پھُٹچہِ منٛز، تہٕ کھوٚت أکِس ناوِ منٛز۔ لوٗکھ ٲسۍ تنگ دست، لوٗکَن ٲس غریٖبی، دیارَن ہٕنٛدۍ مارٕ مَتہِ ؤتھۍ بیل۔ أمۍ کیٛاہ کٔرۍ کٲم تہٕ چھٔکِنۍ ویٚتھِ منٛز۔ یُتھُے یِم تُلہِ نا رۄپیہِ، ٹھیلہٕ تُلُن پٔتۍ کِنۍ، دِوان چھُ دٔرِتھ، کھوٚت ناوِ منٛز، دِوان چھُ دٔریاوَس دٔرۍ دٔرۍ۔ کَتھ دٔریاوَس؟ دٔریاے جہلمَس ویٚتھِ۔ لوٗکھ ٲسۍ تنگ دست، غریٖبی ٲسٕکھ، دیارَن ہٕنٛدۍ مارٕ مَتہِ ؤتھۍ بیل ہٮ۪تھ، لِونہٕ ہٮ۪تھ، ییٚچہِ ہٮ۪تھ، پَجہِ ہٮ۪تھ ویٚتھِ منٛز تہٕ دِتُکھ لٮ۪مب، سیٚکہِ تہٕ باجرِ، یہِ دٔپۍ زِ تہِ زوٗل۔ سیٚکھ کھٲجَکھ، باجِر کھاجَکھ، کَنہِ کھاجَکھ، ژھۄٹھ کھولُکھ، سورُے کھولُکھ اَمہِ منٛز ہیوٚر۔ کیٛازِ؟ أتھۍ سۭتۍ کھالو رۄپیہِ۔ ویٚتھِ منٛز یُس وٲنٛسہٕ وادو پٮ۪ٹھ ملبہٕ سمیومُت اوس، سُہ کھولُکھ بَٹھٮ۪ن پٮ۪ٹھ۔ قُدرتی گوٚو نا اَتھ، یِتھ پٲٹھۍ یِم رۄپیہِ لگایہِ اَتھ منٛز دٔریاوَس منٛز دٔرِتھ، لُکھ ؤتھۍ، دوٚپُکھ، "ہے، رۄپیہِ چھَچہِ، أمِس چھُ پاگل گوٚمُت۔" یِم ؤتھۍ أتھۍ منٛز، بیل ہٮ۪تھ، گیٖنٛتہِ ہٮ۪تھ وغیرہ، ٹھیلہٕ ہٮ۪تھ، کھولُکھ یِم منٛز یہِ سیٚکھ، موٚد ووٚد سورُے۔ نتیٖجہٕ درٛاو، اَتھ کیٛاہ گوٚو کٲم؟ اَتھ لوٚگ سَنٮ۪ر، بٔٹھۍ تھدے تہٕ ویٚتھِ لوٚگ سَنٮ۪ر۔ ییٚلہِ ویٚتھِ پاز لوٚگ، یہِ آیہِ نا پازنہٕ، دٔریاو آو پازنہٕ، یکدم ووٚتھ آب تہٕ سٔہلاب گوٚو زَن تہِ غٲب، سٔہلاب گوٚو غٲب۔ یُس زٔمیٖن سٔہلابَن آورٲومٕژ ٲس، سُہ درٛاے نٔنۍ۔ اَمہِ پَتہٕ اوس نہٕ وہرٲژ روٗد سۭتۍ یِنہٕ وول یُپ ویٚتھِ ہٕنٛدِ سۄتھٮ۪ن سیرِ پیٚٹھۍ گژھان۔ اَمہِ پَتہٕ کھوٚت نہٕ پَتہٕ سٔہلاب زٕہٕنۍ۔ راز گوٚو سُیا سُنٛد یہِ کارنامہٕ وٕچھِتھ خۄش تہٕ بنووُن ؤزیٖر۔ کیٛاہ بنووُن؟ ؤزیٖر پَنُن۔ آبپٲشی ہُنٛد ؤزیٖر بٔنِتھ کَرِ سُیاہَن زِرٲعتَس ترقی دِنہٕ خٲطرٕ واریاہ زبر کوٗشِش۔ کیٛاہ کیٛاہ کوٚرُن؟ زٔمیٖن سَگوَن باپتھ کھنناوٮ۪ن لۄکچہِ بَجہِ کۄلہٕ۔ لۄکچہِ کۄلہٕ، بَجہِ کۄلہٕ کَمہِ خٲطرٕ؟ زٔمیٖنَس سَگ دِنہٕ خٲطرٕ۔ پہٲڑی علاقو مٔنٛزۍ پَکَن واجنٮ۪ن کۄلَن دیٛانٲوِن کَنٮ۪ن ہٕنٛدۍ سُتھۍ۔ بنٛڈ ہا بنٛڈ، یُتھ نہٕ بالو تہٕ وُڈرو پٮ۪ٹھ پٔژھۍ ؤسِتھ یِنہٕ سۭتۍ آبَس ٹھوٚر لَگہِ۔ یُس پٮ۪ٹھٕ آب اوس بَٹھیو بالو پٮ۪ٹھٕ وَسان، تَتھ دیٛانٲوِن أنٛدۍ یِنۍ بٔڑۍ، مثلاً، یہِ ہسا سُتھۍ، یعنی کہِ بنٛڈ، یُتھ نہٕ آب منٛزٕ یی اَتھ تہٕ ٹھوٚر یی کینٛہہ، سٔہلاب کھسہِ۔ تٔمۍ کوٚر گاٹہٕ جار تہٕ تجرُبہٕ سۭتۍ سرخر زِ زٔمیٖنَس کوٗتاہ سَگ چھُ ضروٗرت۔ أمۍ کوٚر یہِ تہِ معلوٗم، ییٖژاہ پنٛنہِ عقلہِ سۭتۍ، دانٲیی سۭتۍ، کہِ کَتھ زٔمیٖنَس کوٗتاہ آب چھُ سَگوَن خٲطرٕ ضروٗری۔ اَہم جایَن نِش پرٛٮ۪تھ ؤریہِ ویٚتھِ تہٕ بَجَن بَجَن کۄلَن پاز کرناوان۔ فی ؤری اوس یَتَتھ باسان اوسُس، یَتَتھ کھسہِ بُکہٕ کَرِ آب، یَتَتھ کھسہِ سٔہلاب، تِمَن جایَن اوس اَتھ پازناوان۔ سٔہلابَن ہُنٛد خطرٕ گوٚو کم۔ غٲر آباد زٔمیٖن آیہِ فصل وۄپداونَس لایق بناونہٕ۔ سُہ زٔمیٖن یَتھ نہٕ فصلٕے اوس بنان کینٛہہ، تَتھ بنوو أمۍ فصل۔ چھا سا ٹھیٖک؟ پٲداوارَس گوٚو ہُرٮ۪ر۔ قُدرتی کَتھ چھِ، ییٚلہِ زٔمیٖن یَلہٕ گٔے، زٔمیٖن خراب گوٚو نہٕ کینٛہہ، فصل خراب گوٚو نہٕ کِہیٖنۍ، پٲداوار ہُریو، درٛاگو ہیوٚت پوٚت، درٛاگ تہِ مۄکلیو۔ سُیاہَن بسوو ویٚتھِ بٔٹھِس پٮ۪ٹھ اَکھ شہر۔ أتھۍ بٔٹھِس پٮ۪ٹھ، ویٚتھِ بٔٹھِس پٮ۪ٹھ، دٔریاو بٔٹھِس پٮ۪ٹھ بسوو أمۍ اَکھ شہر اَکھ، یَتھ سُیا پوٗر ناو اوس۔ کیٛاہ اوسُس ناو؟ سُیا پوٗر۔ تہٕ وۄنۍ چھِ سوپور وَنان۔ اَتھ کیٛاہ چھِ آز وَنان اَتھ ناوَس؟ سُیاپورَس بَنیٛاو لۄتہِ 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 سوپور۔ یہِ چھُ سُیاہَن بَسومُت۔ سوپور چھُ کمراز علاقَس منٛز اَکھ بٔڑ بارَس تہٕ سَرے۔ چھا؟ سرینگرٕ پٮ۪ٹھ چھُ سوپور 50 کِلوٗمیٖٹر دوٗر۔ تہٕ آز گوٚو یُتُے، اِنشاء اللہ تعالیٰ اَمِکۍ سوال لیکھو پگاہ۔ البتہ تُہۍ کیٛاہ کٔرِو کٲم، تُہٕنٛز کٲم چھِ کَرٕنۍ اَکٕے، تُہۍ تھٲیِو یہِ کِتابہِ ہَن برونٛٹھ کِنۍ، تُہۍ وٕچھِو کُنہِ جایہِ ما آو نہٕ سَمٕجھ کینٛہہ، تہٕ أتۍ پَکو أسۍ برونٛہہ کُن اِنشاء اللہ تعالیٰ۔ آز گوٚو یُتُے۔